گوٚو اتٮ۪ن مسلہٕ کھڑا، دپان دارالعلوم دیوبندس متعلق ہسا چھُ مسلہٕ چلان۔ أکِس دورس اندر گوٚو دۄن علماہن أکِس مسلس پٮ۪ٹھ علمی اختلاف۔ نہ چھُ ہُمۍ سُنٛدُے جواب ہٮ۪کان کانٛہہ سمجھِتھ، نہ چھُ ییٚمۍ سُنٛدُے جواب ہٮ۪کان کانٛہہ۔ وۄنۍ دوٚپ باقیو تہِ، اتہِ چھِ بٔڑۍ بٔڑۍ علماء برصغیرس اندر، وۄنۍ کٔمۍ سٕنٛز کتھ مانو؟ ہُہ تہِ چھُ عزتہٕ وول، یہِ تہِ چھُ۔ دپان اتھ کتابہِ منٛز چھُ لیکھِتھ، دپان مولانا قاسم نانوتوی علیہ رحمہ، سُہ ہسا آو قبرِ پٮ۪ٹھ، آو سُہ نیٖرِتھ، سُہ ووت یِمن دۄن نفرن درمیان، تٔمۍ دیُت یِمن مسلہٕ حل کٔرِتھ۔ کیٛاہ دیُتُن مسلہٕ کٔرِتھ؟ حل کٔرِتھ۔ اتٮ۪ن گوٚو مسلہٕ کھڑا۔ اگر مولانا قاسمس 50 ؤری ٲسۍ درٛٲمٕتۍ ییٚمہِ دُنیا درٛٲمتِس، سُہ کِتھ کٲٹھۍ آو؟ اتہِ دوٚپ، سُہ آو نہٕ کینٛہہ، سُہ آو اننہٕ۔ سُہ آو، ہے، یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ یہِ چھُ تِتھَے کٲٹھۍ مُمکِن، یِتھ کٲٹھۍ اللہ رب العزتن نبی مکہ شریف پٮ۪ٹھ تُل تہٕ واتنوون کوٚت؟ 124,000 یِم ییٚمہِ دُنیا درٛٲمٕتۍ ٲسۍ، اللہ پاکن کوٚر پننہِ قۄدرتُک اظہار، قبرو منٛز تُلِن تہٕ واتنٲیِن کوٚت؟ مسجد اقصیٰ۔ ییٚمِس خۄدایس یِمن نبیَن پٮ۪ٹھ قۄدرت چھِ، کیٛاہ تٔمِس خۄدایس چھَنہ قۄدرتٕے لۄکٹِس مولوِس ہیٚکہِ قبرِ پٮ۪ٹھ أنِتھ تہٕ کوٚت واتنٲیِتھ؟ عقیدۂ توحید چھُ یہِ۔ عقیدۂ توحید چھُ، لُکھ کیٛازِ نہٕ مانان؟ دَپان، یہِ چھُنہ تُہُنٛد مولوی، لہذا بہٕ مانہٕ نہٕ۔ اَدٕ تی وَن، ژےٚ چھے مولویَس سۭتۍ لڑٲے، مگر خۄدٲیی قۄدرتس مہ کر ژٕ اِنکار۔ اللہ کے لیے یہ ممکن ہے، یہِ چھُ تِہنٛدِس قۄدرتس منٛز شٲمِل۔ یُس ییٚمہِ دُنیا درٛامُت اوس، سُہ چھُ تٔمِس کھڑا کرنس پٮ۪ٹھ قٲدِر۔ هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔ ییٚلہِ نہٕ اِنسان کِہیٖنۍ اوس، أمِس اوس نہٕ مٹیٖریل موٗجوٗد کینٛہہ۔ اللہ پاکن کوٚر یِہُنٛد مٹیٖریل تیار، ماڈل آو بناونہٕ، انسان بنیو۔ ییٚلہِ پگاہ كل من عليها فان گژھِ، ويبقى وجه ربك ذو الجلال والإكرام، پگاہ گژھِ حشر و نشر، یِم انسان یِن بیٚیہِ تہِ تھوٚد تُلنہٕ۔ خۄداے ہیٚکہِ تَمہِ ساتہٕ تہِ تُلِتھ، خۄدایَن تُل تَمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ نہٕ انسان بنیومُت اوس۔ وۄنۍ دَپہِ کانٛہہ، میٲنِس بٕڈِ ببس تہِ ہیٚکیٛاہ تُلِتھ؟ ہے، ییٚلہِ آدم تُلُن، چٲنِس بٕڈِ ببس کیٛاہ رُکاوٹ چھِ، تٔمِس ہیٚکہِ نہٕ تُلِتھ؟ سمجھ چھا مسلہٕ یِوان؟ واقعی معراجس منٛز چھُ یہِ مسلہٕ تہِ حل۔ مگر ییٚلہِ انسانس بصیرت آسہِ، نتہٕ اگر انسانس سۄ ضد آسہِ، اکڑ آسہِ، کینٛژو کوٚر اتھ ضدس منٛز جسمٲنی معراجس انکار، کینٛژو کوٚر اتھ ضدس منٛز کرامت اولیاہن انکار، کینٛژو کوٚر ضدس منٛز معجزات انبیاہن انکار۔ اسلام چھُ یہِ، اللہ تعالیٰ چھُ یِمن تمام چیٖزن پٮ۪ٹھ قۄدرت حٲصِل۔